آز گژھٕ بہٕ رِضوانَس سَمکھٕنۍ، واریاہ ٹایم گوٚو تٔمِس سَمکھنَسٕے۔ تہٕ آز کَرو أسۍ مُلاقات تہِ، بیٚیہِ چھِ آز عیٖد، بیٚیہِ لَگہِ آز تٔمِس سۭتۍ مَزٕ، سُہ چھُ بیٚیہِ واریاہ اَصٕل۔ یوکُن۔ تہٕ وَلہٕ وۄنۍ بیٚہمہٕ بہٕ کُنہِ جایہِ، رِضوان تہِ یی وۄنۍ یوٗرۍ۔ A few moments later. گھنٹہٕ اکھ گوٚو تٔمِس پیارس نہٕ یِونٕے۔ سُہ کر یی، سُہ وَنہِ کۄس ژوٗلہِ وَتے۔ آز چھِ عیٖد، وۄنۍ گژھو پننِس یارس سۭتۍ مِلنہِ۔ واریاہ دۄہ گٔے تٔمِس سۭتۍ مُلاقات کرنسٕے۔ وۄنۍ گژھو تٔمِس سۭتۍ حسیٖبس نِش۔ وۄنۍ أکھتٕے گھنٹہٕ گوٚو تٔمِس پیارس نہٕ یِونٕے۔ ہے حسیٖب صٲب، السلام علیکم۔ ہے، ٹھیٖک چھِو؟ السلام علیکم۔ تُہۍ چھِوا ٹھیٖک؟ عیٖد مُبارک، عیٖد مُبارک۔ عیٖد مُبارک، خیر مُبارک۔ تُہۍ چھِوا ٹھیٖک؟ بس ٹھیٖک۔ آ، وَلہٕ بیٚہمو وۄنۍ پَتہٕ، وۄنۍ کَرو حدس مُلاقات۔ بس عیٖد لوٚگا مَزَے؟ بس۔ آ، ژٕ کیٛازِ کوٚرُتھ نہٕ مےٚ صُبحٲے فون؟ مےٚ ٲسٕے کٲم ژَلان۔ اچھا، تہٕ وۄنۍ سَمکھو پَتہٕ، پَتہٕ گژھو ژٕ۔ مےٚ چھِ یِمن دۄن دوستن ہٕنٛز ژَران۔ کُنہِ پٲٹھۍ اَنہٕ ہاکھ بہٕ یِم فِتنَس منٛز، یِمن تُلہٕ ہا بہٕ فِتنہٕ۔ وَل سا وۄنۍ بایے، مےٚ چھِ یِمن یہِ زیادٕ ژَران، وۄنۍ تُلہٕ بہٕ یِمن فِتنہٕ۔ پَکھ سا لَگَے۔ سلام، سلام کٔرِو، سلام کٔرِو۔ السلام علیکم تُجمن صٲب۔ وعلیکم السلام حسیٖب صٲب۔ تُہۍ چھِو حظ پَے، یُس تۄہہِ دوست چھُو نا، کُس؟ رِضوان حظ۔ آ، اہن حظ۔ تٔمۍ حظ کٔڑوٕ تۄہہِ لٮ۪کہٕ۔ سُہ حظ ہیٚکہِ نہٕ مےٚ لٮ۪کہٕ نہ حظ، تٔمۍ حظ کٔڑ لٮ۪کہٕ، تٔمۍ حظ کٔڑ لٮ۪کہٕ۔ کُنہِ یِیِن سُہ، تٔمِس پھرناوَن بہٕ سُہ آز۔ رِضوان صٲب۔ حسیٖبَس تُل مےٚ فِتنہٕ، وۄنۍ چھِ رِضوانَس تُلُن۔ مےٚ ٲسۍ یِمَن دۄن ہِنٛز ژَران، وۄنۍ چھِ بیٚیِس أکِس تہِ دیُن فِتنہٕ تُلِتھ تہٕ یِم گژھن الگ۔ السلام علیکم رِضوان صٲب۔ ہے، وعلیکم السلام، ؤنِو حظ جِناب۔ تُہۍ چھِو حظ پَے؟ ؤنِو۔ اَکہِ یُس تۄہہِ یہِ حسیٖب دوست چھُو نا تۄہہِ، اَوا حظ۔ أمۍ حظ کٔڑوٕ تۄہہِ لٮ۪کہٕ۔ ہے، یہِ نہ حظ ہیٚکہِ نہٕ مےٚ لٮ۪کہٕ۔ ہے، أمۍ حظ کٔڑ، ہے، تُہۍ مہٕ ؤنِو کینٛہہ، أمۍ کٔڑوٕ تۄہہِ تیٖژاہ لٮ۪کہٕ، تۄہہِ چھُو نہٕ ییٖژاہ پَیی۔ وَلہٕ تٔمِس دِمہٕ بہٕ آز چوب، تٔمِس کَرٕ بہٕ آز خاص۔ پٔکِو مگر لٮ۪کہٕ۔ रुको जरा, सबर करो, बोला धक्का मुक्की नहीं करने। وۄنۍ حظ ترٛاوُن بہٕ سُہ کینٛہہ، یِن چھِ آز۔ سُہ ترٛاوُن نہٕ بہٕ آز کینٛہہ، سُہ چھا مےٚ لٮ۪کہٕ کَڑان، سُہ سَمجھو مےٚ جِگری یار، تٔمِس دِمہٕ بہٕ آز چوب۔ ہے، رُک سا، رُک سا، رُک سا۔ ژےٚ بوٗزتھا پننیو کَنو یہِ لٮ۪کہٕ کَڑان؟ ژےٚ پننیو کَنو بوٗزتھا ژےٚ؟ اَوا، اَوا۔ أمۍ زبانہِ کٔرتھا ژےٚ لٮ۪کھ؟ نہ، نہ، ہے، مےٚ ووٚن تُجہِ۔ تُجہِ ووٚن یہِ ژےٚ، اَتو ژےٚ ووٚن۔ سُہ گوٚو شیطان۔ حضور صلی اللہ فرماوان کِتھ کٔنۍ دَپان، اگر پننہِ کَنو بوزو، یہِ چھِ لٮ۪کھ کٔڑ، تیٚلہِ ہٮ۪کو أمِس کیٛاہ چوب دِتھ؟ سُہ تُجہِ ووٚن، سُہ گوٚو تٔمِس وَنان شیطان۔ ٹھیٖک چھا، لَگ، کٔرِو لَگ سلام ؤنِو تُہۍ۔ چلو، چلو، چلو۔ مولہٕ، ژےٚ تُلتھا یِمَن فِتنہٕ؟ تو ہا تِمَن ہِنٛز ٲس مےٚ ترٛٹھ ژَران، مےٚ تُل تِمَن فِتنہٕ۔ تِمَن ہِنٛز چھے مےٚ تہِ ژَران۔ تِمَن ہِنٛز دوستی۔ آز گٔے أسۍ یہِ لڑٲے تُج نا۔ او، مےٚ मस्त जोक मारा रे, ये हंस रे हलकट हंस।